وارسلین رحمۃ للعالمین۔ دپان ذاکر، یہِ سبز مخمل، یہِ زمین و آسمان آو تیٚلے وجوٗدس، ییٚلہِ خۄدایس اَنُن اوس دُنیاہس نوٗرِ رحمت للعالمین۔ اللهم صل على محمد۔ دپان یِم تُہنٛدِ محبتُک ہوا کھٮ۪وان سزاوار، تِمے جان۔ صلوات۔ اللهم صل على محمد وآل۔ یِم تُہنٛدِ محبتُک ہوا چٮ۪وان، تِمے جنتس سزاوار۔ یِم تُہنٛدِ محبتُک ہوا چٮ۪وان، تِمے جان۔ تُہُنٛد مکانے پگاہ جنت چھُ تُہُنٛد۔ اللهم صل على محمد وآل محمد۔ دپان محبوب، وارٕ بوٗزِو، یِمے آسن جعفری روزِ شُمار یِمن۔ سٲری کرو اتھٕ نٮ۪بر، ونو خلیل رحمان کرِ نارس گُلزار خلیل۔ اللهم صل على محمد وآل محمد۔ یِمے آسن جعفری روزِ شُمار تِمن۔ ؤنِو خلیل رحمان کرِ نارس گُلزار خلیل۔ اللهم صل على محمد وآل۔ محبوب، یِمے آسن جعفری روزِ شُمار تِمن۔ رحمان کرِ نارس گُلزار خلیل۔ اللهم صل على محمد وآل محمد۔ محبوب، یِم تتہِ آسن جعفری روزِ شُمار تِمن۔ کرِ نارس گُلزار خلیل۔ تُہُنٛد سزا چھُ ضروٗری پَرُن۔ وۄنۍ کوٚر ژےٚ جعفری۔ جنوٗن چھُ بیٚیہِ دِژٕم وۄنۍ۔ دَپان، ییٚلہِ پَکو تَتھ، یِم آسن جعفری، نتہٕ تِم کلمہٕ پٔرِتھ کافری۔ کٔرِن ممبرن پٮ۪ٹھ وٲیِل کلی، علی ہے مشکل، علی او علی۔ وٲیِل کلی۔ علی ہے مشکل، علی او علی۔ اوے کیٛاہ چھِ دپان مذہبے جعفری، کلمہٕ پٔرِتھ تِم نتہٕ کافری، کٔرِن ممبرن پٮ۪ٹھ وٲیِل کلی۔ علی ہے مشکل، علی او علی۔ مذہب اوس مورمُت بنی امیو، تٔمی نوٚو زِندٕ کوٚرُے، تٔمی زِندٕ کوٚرُے صاحب دِلی۔ علی ہے مشکل، علی او علی۔ حمود پٔرۍزِ نا، کٔرۍزِ نا مدحے علی۔ علی ہے مشکل، علی او علی۔ ولی بو خدایس، علی بو علی۔ علی ہے مشکل، ولی بو علی۔ حمود پٔرۍزِ نا، کٔرۍزِ نا علی، حمد پٔرۍزِ نا، کٔرۍزِ نا مدحے علی۔ علی ہے مشکل، علی بو علی۔ نہ آس عرش کرسی، نہ لوح و قلم، نہ زمین و زمان، نہ آسمان، تٔمی پٲدٕ کوٚرُے جل ولی۔ علی ہے مشکل، علی بو علی۔ پر محمد و آل محمد صلوات۔ صل علی محمد و آل محمد۔ دوٚپمَس، بہٕ وَنہٕ ہا، کیٛاہ چھُ ووٚنمُت ذٲکرَن، مگر ہٮ۪کَتھ چھِ وَنان۔ پٔرِو اَکھ صلوات۔ اللهم صل على محمد۔ یہِ ما اَنہِ مےٚ یِتھ پٲٹھۍ؟ نہ، اَتھ گژھٮ۪م آسُن۔ دَپان یِمَے آسَن تُہٕنٛدِس اَمرَس بٲگی۔ اکثر وقت۔ اللهم صل على محمد وآل محمد۔ یِمَے آسَن جعفری روزِ شُمار تِمن۔ خلیل الرحمن کرِ ناراض گُلزار خلیل۔ اللهم صل على محمد۔ یِم آسن تُہنٛدِس اَمرَس بٲگی مویہِ کُنار تِمے یِم۔ ؤنِو سپنکھ مکانہٕ جہنم سپنکھ۔ اللهم صل على محمد وآل محمد۔ یِم اتھ مِشنس، یِم اتھ سیرتس خلاف ورزی کرن، تِمے مہلک النار، تِمن آسہِ نارِ جہنم پراران۔ یِمن بۄکسیاری مرتضیٰ آسہِ، تِہنٛدِ خٲطرٕ آسہِ جہنم آلو دِوان، هل من مزید۔ بیٚیہِ چھا کانٛہہ ییٚمِس دِلس منٛز چھُ بۄکسہِ امیر المومنین؟ اللهم صل على محمد وآل محمد۔ بۄکسیاری چھُ، بۄکسیاری۔ اللهم صل على محمد وآل۔ جنتس گژھنہٕ باپتھ چھِ اَسہِ سند ضوٚرتھ، مگر جہنمین چھِ سند بۄکسے امیر المومنین۔ اللهم صل على محمد وآل محمد۔ جہنم چھُ تِہنٛدے خٲطرٕ، یِمن دِلس منٛز آسہِ بغض امیر المومنین۔ صلوات پرو۔ اللهم صل على محمد وآل محمد۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل۔ دپان لوٚب بہار جہانن۔ سٲری ونو یکدما۔ جوان ونن مےٚ سۭتۍ، علی ولی اللہ، ییٚلہِ آو علی ولی اللہ۔ اللهم صل على محمد وآل محمد۔ باغِ، بیٚیہِ وَنَے، باغِ قدرتس تہِ بہار، باغِ رسالتس تہِ بہار۔ سُہ پوش کُس اوس؟ سُہ پوش چھُ ولایت امیر۔ اللهم صل على محمد وآل محمد۔ بہار جہانن یکدما یا۔ ولی اللہ، ییٚلہِ آو ولی، ولی آو۔ کسی بزم میں جاناں، کسی بزم میں جاناں۔ نعرہ حیدری! حسینیت! زندہ باد! حسینیت! زندہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! نعرہ صلوات! صل على محمد۔ کسی بزم میں جاناں علی علی کہنا، کسی بزم میں جاناں علی علی کہنا، وجود اپنا دکھانا علی علی کہنا، وجود اپنا دکھانا علی علی کہنا۔ جب آئیں گے نکیر و منکر کرنے تجھ سے سوال، جب آئیں گے نکیر و منکر کرنے تجھ سے سوال، بھائی کچھ نہ کہنا، بس علی علی کہنا۔ اللهم صل على محمد۔ سالک نعرہ۔ حیدری! حیدری! اللهم صل على محمد وآل محمد۔ پرٛٮ۪تھ اکھا ؤنِو روشن دِلو گژھان روشن۔ ؤنِو سٲری بیٚیہِ مقبولو، بیٚیہِ۔ احمد ذاکرن لیکھان، یس سٕنٛدِ ناوٕ مومنن سپنان حل پرٛٮ۪تھ مُشکِل۔ سپنان۔ یس سٕنٛدے ناو ہٮ۪نہٕ اَسہِ دوستدار سپنان۔ یس سٕنٛدے ناو اَسہِ بیمارن سپنان۔ تیٚلہِ ما گژھِ تکلیٖف دوستدارن، عزادارن؟ اگر کانٛہہ بٮ۪مار چھُ، بٮ۪مار دار چھُ، کٔرِو اَتھٕ نٮ۪بر، ؤنِو سٲری۔ تس سٕنٛدے ناوٕ بٮ۪مار اَسہِ بٮ۪مار۔ حضرت زہرا کٔرِو رٲچھ تہٕ رحمت۔ تس سٕنٛدے ناوٕ کورِ مالٮ۪ن اَسہِ کورِ۔ اے مولوی صٲب، ژےٚ تہِ ما چھِ؟ ژےٚ تہِ ما چھِ؟ اَسہِ پرٛٮ۪تھ کٲنٛسہِ آو بکار جناب۔ اورٕ اوس کانٛہہ یِوان، مولا اوس پیش تہٕ پیش۔ مُسافِر اوس کانٛہہ یِوان، مولا اوس کھیٛاوان تہٕ چاوان۔ یِہوٚے مولا کِتھ پٲٹھۍ رَچھِ برکت لگہِ۔ زہرا میدانِ کربلا۔ کِتھ پٲٹھۍ ووت نیران امیرالمومنین؟ لیکھان خلقو اوترٕ دۄکھ چھُ ماجہِ۔ أکِس جوانس زہرا سٕنٛدۍ ناو وَنان، کران چھُ۔ اوترٕ دۄکھ چھُ۔ جانہِ عمار سۄرگہٕ درٛایَس دِتھ۔ چھُ ماجہِ۔ یہِ نا یِوان زانٛہہ بحال۔ سرکس کیٛاہ پیوٚمُت یاد؟ اوترٕ دۄہ چھُ وٲنِج چھُکھ یِوان۔ چندس ترٛوو موج لٔجیو۔ آو پیش۔ للکارا۔ حضرت زہرا سٕنٛدۍ پوٚتُر سۄ ودان مےٚ چانہِ پٮ۪نہٕ، کَتہِ ہاران یَتھ۔ ذاکر اللہ، اَتھ سۄرگہٕ درٛایہِ پوٚتُر۔ وٲژ کربلا۔ ژھٹان آو۔ یا حسین برا خدا، دِتم اَپُز آلو۔ اما ناوُن اَپُز آلو۔ اما ودان کیٛاہ؟ یا حسین، من لا یذهب فی هذه الساعة۔ اے پوٚترا، مےٚ چھِ وٕنہِ پہلو لاگُن۔ خۄدا سٕنٛدِ پٲٹھۍ چھِ مےٚ کار۔ اما کُس تیار؟ مےٚ سا پوٚترو۔ بابا، سۄرگہٕ درٛاے سارے۔ سمکھنہِ آے سارے۔ وۄنۍ زَن مےٚ یُتھ گژھِ۔ حسین۔ ژےٚ کَتھ جایہِ ترٛووتھ؟ ژےٚ کَتھ جایہِ امام حسین پنٕنۍ حضرت زہرا ترٛووان۔ دوٚپنس، یتھ لٔجِو، مےٚ چھُ ناو لول آمُت۔ یتھ لَجہِ یو، مےٚ چھُ ناو آمُت۔ رس رس بدنام۔ بر محمد و آل محمد بلند صلوات۔ اللهم صل على محمد۔ سلام علیہا، کربلا وٲژ پہلو رحمان۔ ؤنِتھ کربلاہُک گاٹہٕ کر۔ گاشا۔ عالمُک گاشا۔ روٗد کُنُے۔ سٲری ؤنۍزیو آب دیٖن شاہ۔ آب سورُے ماردار۔ ؤنِتھ کربلاہُک گاٹہٕ کھار۔ گاشا۔ عالمُک گاشا۔ خدایا بیمارن شفا۔ روٗد کُنُے آب دے۔ خدایا بیمارن شفا۔ یِم مغرب، مشرق، جنوب، شمالس منٛز بیمار، تِمن تہِ بخش شفا۔ سانٮ۪ن جسمٲنی دادٮ۪ن پیش چھِ ذٲکِر صٲب بیمار، پروردگارا تسٕنٛدِس دٲدِس تہِ کر پنُن دوا۔ سانٮ۪ن جسمٲنی دادٮ۪ن، روحٲنی دادٮ۪ن کر پنُن دوا۔ کربلُک ماردار گٹہٕ کار، پتہٕ روٗد تنہا امام زین العابدین۔ اگر تُہۍ دیٖزِ کَن وَنو۔ 17 وُہرِ قٲد خانَے وُچھ قٲد۔ 17 وُہُر اوس۔ بیمارِ کربلا سٕنٛدِ قیامت۔ 17 وُہرِ وُچھ۔ جہان ؤرین ووٚدُس، ووٚدُن باوُس۔ اَتھ وطنس دِیِو امام زین العابدینس انصاف۔ کیازِ آز آسہِ تعزیدار ییٚمہِ مجلسہِ ہُنٛد امام زین العابدین۔ کیازِ آز چھُ تٔمۍ سٕے پوٚتُر دۄکھس آمُت۔ آسس زٕ جویہِ نمودار، وسان تس رویہِ پیٹھ آسس زٕ جویہِ نمودار، رویہِ پیٹھ وسان تس۔ تیوٗتاہ ووٚدُن بابس، دپٲنی چھِس یحییٰ ثانی چھِس۔ ییٚمۍ یہِ واقعہ مےٚ یاد پیوٚو۔ أمِس امام زین العابدین علیہ السلامس اوس پنُن فرزند۔ تواریخ لیکھان، 2.5 وُہُر اوسا یا 3 وُہُر اوسا امام محمدُن۔ اے ووٚنا، سۄرگ درٛاے فاطمہ زہرا، ییٚلہِ قرار گوٚو۔ آز آسہِ مزارِ بقیعسٕے منٛز ییٚلہِ قرار۔ تیٚلہِ امامن کوٚڑ قٲد خانہٕ ہٮ۪تھ علاج۔ کانٛہہ چھُنہٕ امام محمد باغس وَدنہٕ یِوان، مگر آز چھِ سٲری گرٕ درٛامٕتۍ أمۍ سٕے شہیٖدس سۭتۍ وَدنہٕ۔ ہٮ۪تھ علاج خانٕے کوٚرہن ظُلمن پٮ۪ٹھ ظُلم اضافہٕ سٔمِتھٕے۔ ظُلمن پٮ۪ٹھ ظُلم سٔمِتھ اضافہٕ۔ یعنی دپان، کانٛہہ ظُلم آسہِ ہا سُہ یُس گۄڈٕنِکۍ ظُلمہٕ کھۄتہٕ کم آسہِ ہا۔ کٔرِتھ زنجیٖر مُنجو سۭتۍ بابس، تھووُکھ کٔرِتھ زنجیٖر محمد باقر سۭتۍ۔ تھووُکھ کٔرِتھ زنجیٖر محمد باقر سۭتۍ۔ وٕچھتو یہِ دُنیا۔ کانٛہہ یَس یاد آسہِ، سُے مہٕ ترٛٲوِو۔ تٔمۍ وٕچھ سٲرۍ مُصیٖبت، تٔمۍ وٕچھ سٲرۍ۔ تیٚلہِ ووت شامَے سۭتۍ بابا۔ تٔمۍ وٕچھ سٲرۍ مُصیٖبت۔ تیٚلہِ ووت شامَے سۭتۍ بابا۔ آز آسہِ حضرت زہراہس درٛامُت جنتہٕ منٛزٕ أمِس۔ میدانِ کربلا منٛز اوس ژوٗرِم اِمامس سۭتۍ اِمام محمد باقر۔ تٔمی وٕچھ سُہ۔ سۭتۍ بابا۔ ییٚلہِ رِہا گٔے شام منٛزٕ، یہِ سفر وٕچھ اِمام محمد باقر علیہ السلام۔ پتہٕ کوٚرُس بابن تہِ وفات۔ اما کِتھ کٔنۍ آو أمِس جناب زہرا؟ اے دوستانو، قرارس ہیٚکوا بوٗزِتھ؟ اِمام حسنٕنۍ پٲٹھۍ زہر دیُتہس۔ اِمام حسنٕنۍ پٲٹھۍ زہر۔ تمام عالمُک اِمام مارٕ گوٚو۔ زہر لد سٕنٛدۍ پٲٹھۍ زہر۔ مارٕ گوٚو۔ کیٛاہ اوس اِمام محمد باقر؟ عزادارو، ڈکن دِمو ژٕ۔ کیٛاہ اوس کران؟ اوس بِہِتھ دَب دِوان۔ اوس بِہِتھ۔ محمد بار بار کران۔ روزدارو، ترٛوو نرِ، کرو لیلابِس پوٗنٛژمِس اِمامس ناد۔ تمے زہر سۭتۍ، تمے۔ اِمام دِوان داو۔ حضرت زہرا آسہِ اوٚتَتھ ووتمُت۔ مےٚ آسہِ زہر وادس ووتمُت چھُنا۔ دِوان دم اوس اِمام دِوان۔ پروردگار تِہِنٛدۍ حاجات کر روا۔ آمین۔ میٲنۍ مشکل کر آسان۔ آمین۔ صاحب نذر سُنٛد نذر کر قبول۔ آمین۔ اَمہِ زہر سۭتۍ اوس دب دِوان اِمام محمد۔ یوٗکھ مزارِ بقیعس منٛز حضرت زہرا آسن آز تہِ نرِ واپس۔ مگر تواریخ گواہ، پرٛٮ۪تھ اِمام اوس ودان جناب زینب بن مصیبت۔ ییٚمہِ سُنٛد بابہٕ مدیٖنہٕ ووت، فرمووُس اِمام، فضوٗل ما باسیو سکتہ؟ شام، شام، شام۔ کیٛازِ ییٚلہِ شام کِس زِندانس منٛز علیا مکرم حضرت زینب لٔج، جناب زینب ٲس راتس دۄہس لیلہٕ کران۔ کیٛازِ اگر اکھ کٲنٛسہِ زنہِ اکوے بوے چھُ ترٛاوان، راتس دۄہس چھُ اتھ گرس ودُن گژھان۔ مگر جناب زینب سلام اللہ علیہا، ییٚمِس 18 باین ہُنٛد مزار آسہِ۔ جناب زینب نہِ مظلوم آز بٲنۍ دِوان دۄکھ لد جناب مگر جوانو، جوانو، باب الحوائج چھِ حضرت زینب۔ خدایا، شفیع چیوے جناب زینب سلام، رحمت باران کٔرۍ زیادہ۔ پروردگار بیمارن بخش شفا۔ کیٛاہ اوس کران جناب زینب؟ دیُت نہٕ تُہنٛدِس ودنس کٲنٛسہِ۔ دیُت نہٕ تُہنٛدِس ودنس کٲنٛسہِ۔ ٲس کیُتھ نہٕ اِنصاف جناب زینبس۔ پتہٕ کیٛاہ ٲس کران شیرِ خۄدا سٕنٛز کوٗر؟ یِمن دیوارن ٲس تھر دِوان۔ ییٚلہِ دیوارس تھر دِیہِ، یہِ دیوار اوس ؤسِتھ یِوان۔ محمد۔